ؤنۍ تو، وۄنۍ کیٛاہ کَرٕ بہٕ؟ وَنہٕ یا؟ کیٛاہ کَرو؟ 14، 51۔ 14 لیکھو أسۍ ییٚمہِ جایہِ تہٕ 51 لیکھو ییٚمہِ جایہِ۔ چھا ٹھیٖک؟ اہن حظ۔ گوٚو اوٚتام یہِ ٹھیٖک۔ Making words correct. کیٛاہ چھُ؟ یعنی یہِ چھُ بناوُن اَسہِ لفظ ٹھیٖک پٲٹھۍ۔ کیٛاہ چھُ؟ او، بی تہٕ واے۔ او سۭتۍ چھُ بی ترٛاوُن، بی سۭتۍ چھُ واے ترٛاوُن۔ یہِ چھُنہٕ پتہ کہِ یہِ کیٛاہ بلایا چھُ۔ اہن حظ۔ تۄہہِ چھُو پوٚرمُت، یہِ او بی واے کتھ منٛز چھُ یِوان؟ کتھ منٛز چھُ یِوان؟ یہِ چھُ یِوان باے۔ باے کیٛاہ گوٚو؟ لڑکا۔ تۄہہِ ترٛوو فِکرِ؟ أسۍ لیکھو یہِ سیوٚد ییٚتٮ۪تھ۔ BOY۔ گوٚو باے۔ گوٚو سیوٚد یہِ۔ پتہٕ چھُ CYPO۔ تُہۍ چھِو وٕچھان دۄہے دۄہے کِتابن منٛز تہِ چھُو تۄہہِ وغیرہ چھُ۔ ؤنۍ تو یہِ کیٛاہ بنہِ؟ کاپی۔ یہِ بنہِ کاپی۔ شاباش، ژٕ کیٛاہ سا چھُکھ بڑٕ اصل شُر، ہاں؟ یِتھی یِتھی شُرۍ گژھن آسٕنۍ۔ پتہٕ کیٛاہ سا چھُ بیٛاکھ تماشا؟ MTHA۔ یہِ ؤنۍ تو یہِ کیٛاہ بنہِ؟ میتھ۔ یہِ بنہِ میتھ۔ MATH۔ MATH۔ بنیٛا نا میتھ؟ تُہُنٛد میتھ۔ پتہٕ چھُ OBOK۔ Book. یہِ بنہِ BOOK، book. تۄہہِ توٚر فِکرِ؟ تُہۍ گوٚو بڑٕ اصل انسان، ہاں؟ بڑٕ اصل شُرۍ۔ وۄنۍ چھُ بیٛاکھ تماشا اَسہِ۔ یہِ تہِ چھُ اکھ پیٹرن اکھ۔ Form calendar three and three lines up and down. The numbers having the sum 99. دپان یُس یہِ کیلنڈر چھُ، اتھ منٛز یپٲرۍ نیٖتو تُہۍ، یِتھ کٔنۍ ؤسۍتوس، مگر ترٛی لاینہٕ۔ تِہُنٛد جوڑ ییٚلہِ أسۍ کران چھِ لاسٹس پٮ۪ٹھ، سُہ چھُ یِوان 99۔ کیٛاہ چھُ یِوان؟ 99۔ وٕچھ تو أسۍ کیٛاہ کرو کٲم۔ أسۍ نِمو گۄڈٕنیتھٕے کرو کٲم، یِم اَسہِ لۄکٕٹۍ یِم ترٛےٚ چھِ، ایک یپٲرۍ کِنۍ کرو کٲم۔ تۄہہِ گوٚو فِکرِ؟ یپٲرۍ کِنۍ ترٛےٚ ترٛےٚ لاینہٕ چھِنہ نِنۍ، منٛزٕ باغ سۭتۍ آیہِ أسۍ یَتھ۔ تۄہہِ سۭتۍ آیہِ۔ أسۍ کرو یِمو منٛز گۄڈٕنیتھٕے ٹیک سمالسٹ نمبر۔ کُس چھُ ساروِیو کھۄتہٕ لۄکُٹ؟ 3۔ تۄہہِ توٚر فِکرِ؟ پتہٕ چھِ وَنان ایڈ 8 ٹُو 8۔ یَتھ کرو 3 جمع 8، ییٚتٮ۪تھ بَرو 11۔ پتہٕ چھِ وَنان بیٚیہِ ملٹِپلاے 8 باے 9۔ یہِ گوٚو 11 ضربِ 9 گوٚو 99۔ تۄہہِ توٚر فِکرِ؟ مےٚ دَپہِ، یہِ کِتھ کٔنۍ گوٚو؟ یہِ یِیا برابر؟ وٕچھ تو، بہٕ ہاومو تۄہہِ۔ اگر أسۍ یپٲرۍ وَسو، یِمنٕے ترٛٮ۪ن لاینَن، 3، 10، 17، 4، 11، 18، 5، 12، 19۔ وٕچھ تو، یِہُنٛد جمع کیٛاہ یی کرنہٕ۔ یِم گٔے 3 تہٕ 10 گٔے 13 تہٕ 17 کٔژ گٔے؟ 30۔ 4 11 گٔے 15 تہٕ 18 گٔے 33۔ 12 5 17 تہٕ 19 گٔے 36۔ وٕچھ تو، یِم سَمان چھِ 6 تہٕ 3 9، 3 3 6 3 9۔ گوٚو یہِ أمِس یِتھ کٔنۍ۔ پَتہٕ نِمو یِتھ کٔنۍ أسۍ۔ 3، 4، 5، 10، 11، 18۔ ہاں، 10، 11، 12۔ پَتہٕ نِمو بیٛاکھ 17، 18، 19۔ تۄہہِ چھا یِوان سَمجھَس منٛز؟ پوٗرٕ پٲٹھۍ، ہا؟ 4 3 گٔے 7، 4 3 7، 5 کٔژ گٔے؟ 12۔ 2 تہٕ 1 گٔے 3، 1 تہٕ 1 گٔے 3، 2 تہٕ 1 گٔے 3۔ 9 تہٕ 8 17، 7 گٔے 34۔ چھا ٹھیٖک؟ تہٕ 3، 9 تہٕ 8 17، 7 گٔے 24۔ 2 کۭتیاہ چھِ؟ 2 تہٕ 1 3، تہٕ 1 گٔے 4، تہٕ 1 گٔے 5۔ وٕچھ تو یَتھ کیٛاہ یی جوڑ۔ 4 3 7، 2 9، 5 3 8 تہٕ 1 9۔ یہِ اوس اَسہِ جواب أمۍ اورَے ووٚنمُت، یہِ تہِ آو اَسہِ برابر۔ وۄنۍ توٚروا فِکرِ تۄہہِ؟ ہاں؟ باقٕے گوٚو بیٚیہِ دُبارٕ وٕچھُن بیٚیہِ کُنہِ ساتہٕ بیٚیہِ کانٛہہ پیٹٲرٕن، ییٚمہِ سۭتۍ تُہۍ یہِ گٔژھِو زَنیاب۔ تہٕ فی الحال گوٚو یوٗتُے، یہِ تھٲیزیو کاپی پٮ۪ٹھ پنٛنہِ، تہٕ پَتہٕ کٔرِو یاد، یِتھَے کٔنۍ کٔرِو پَتہٕ پرٛٮ۪کٹِس تُہۍ تہِ باقیَن نمبرَن۔